السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک ویٖڈیو چھُ، یہِ چھُ اَسہِ أکِس کورِ پٮ۪ٹھ، ییٚمۍ قرآن لیوٚکھ 8 رٮ۪تن منٛز۔ وۄنۍ اگر قرآن لیوٚکھُن، یُتھُے أمِس انٹرویو دِنہِ گوٚو شاہد عمران صٲب، أمۍ ہیوٚت تَتہِ وَدُن۔ وَدُن کیٛازِ ہیوٚتُن؟ تۄہہِ چھو پتہ زِ پرٛٮ۪تھ أکِس اِنسانَس چھِ آسان ہیٹٲرٕس۔ پرٛٮ۪تھ اکھ اِنسان اگر کانٛہہ کٲم چھُ آسان کرُن، تٔمِس چھِ آسان پٔتۍ کِنۍ تِم لُکھ، یِم تٔمِس زنٛگہٕ کڑنَس پٮ۪ٹھ چھِ آسان۔ جی ہاں دوستو، تُہۍ وٕچھزیو یہِ ویٖڈیو کلپ اینڈس تام، سورُے تارو بہٕ تۄہہِ یَتھ ویٖڈیوَس منٛز سمجھ، اور بیٚیہِ وٕچھِو تُہۍ ییٚمۍ کورِ 8 رٮ۪تن لیوٚکھ قرآن، یہِ کیٛاہ چھےٚ وَنان پننہِ زبٲنہِ، تہِ بوٗزِو تُہۍ پانہٕ۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ بیٚیہِ ویٖڈیو وٕچھزیو مگر اینڈس تام۔ مطلب، میں جب قرآن لکھتی تھی تو بہت ساری نگیٹو، مطلب، باتیں بھی ہوتی تھی کہ بولتے تھے لوگ کشمیر میں یہ بنائے قرآن خوان، بہت ساری ایسی باتیں، لیکن کرٹیسزم؟ نہیں، ایسا بھی ہماری قوم میں ہوتا ہے۔ پھر اس کے بعد حوصلہ کبھی پست نہیں کرنا شازیہ، کبھی حوصلہ پست نہیں کرنا۔ کیا ہوا آپ کو؟ آپ نے جو کام کیا ہے نا شازیہ آج، مجھے بتائیں، رو کیوں رہے ہیں؟ پھر مجھے اپنے فرینڈ کی ایک بات یاد آتی تھی کہ بولتے تھے کہ وہ اپنی لوگوں کی باتوں کو کبھی کندھوں پہ نہ لینا، یہ بوجھ بن جائے گا ان کو۔ مجھے سمجھ نہیں آ رہا، آپ رو کیوں رہے ہیں؟ مطلب، کیا ہوا آپ کو؟ میں اللہ کی بہت بہت شکر گزار ہوں کہ انہوں نے مجھے اس کام کے لیے چنا۔ مجھے اس بات پہ یقین نہیں ہوتا ہے کہ اللہ تعالیٰ نے مجھے اس نیک کام کے لیے چنا۔ تو مجھے اپنے فرینڈ کی ایک ہی بات ہمیشہ یاد، جو مجھے شازیہ، آپ کے اس وقت سارا کشمیر آپ کو انکریج کر رہا ہے، سارا کشمیر آپ کے ساتھ ہے، تمام مائیں بہنیں آپ کے ساتھ ہیں۔ آپ کیوں رو رہی؟ آپ ہماری بیٹی ہو، قوم کی بیٹی ہو۔ جو کام آپ نے کیا ہے نا، پہلی بیٹی کشمیر کی جس نے ایسا کام کیا ہے۔ پھر سر، مجھے ہمیشہ اپنے فرینڈ کی یہ بات یاد آتی تھی کہ مطلب، شازیہ، آپ اپنی لوگوں کی باتوں کو کندھوں پہ نہ لینا، یہ بوجھ بن جائے گا۔ ہمارے علی نے فرمایا ہے کہ آپ لوگوں کی باتوں کو کندھوں پہ نہیں لینا، یہ بوجھ بن جائے گا۔ ان کو پیروں کے نیچے لینا، ہمیشہ قد میں بلندی آئے گی۔ میں نے یہ بات ہمیشہ یاد رکھی اور میں ان کی بہت بہت شکر گزار ہوں کہ انہوں نے وہ لوگ دکھایا۔ جن لوگوں نے آپ کو یہ کہا ہے نا شازیہ، جن لوگوں نے آپ کو یہ کہا ہے، وہ لوگ ہمیں بھی کہتے ہیں، وہ ہر ایک اچھے انسان کو کہتے ہیں۔ اور یقیناً آپ میری یہ بات یاد رکھنا شازیہ، زندگی بھر یہ بات یاد رکھنا کہ جو وہ لوگ ہوتے ہیں نا، وہ لوگ جیتے جی آپ کا کندھا کبھی نہیں دیں گے، وہ لوگ صرف جنازوں پہ کندھا دینے آتے ہیں۔ ہمیشہ یاد رکھنا۔ وٕچھِو تۄہہِ یہِ ویٖڈیو کلپ، اِنسان چھُ حٲرتن گژھان زِ اکھ اِنسان، اکھ بچہِ یُس جوان چھُ آسان، چاہے سُہ لڑکہٕ آسہِ یا کوٗر آسہِ، یُتھُے سُہ 9 بجہِ چھُ شۄنٛگان، 10 بجہِ چھُ شۄنٛگان، أڑۍ چھِ لگان گیمہٕ گِنٛدنہِ 12 بجہِ تام، 1 بجہِ تام، اور أڑۍ چھِ لگان فون کرٕنۍ، واریاہ بے حیٲیی کامہِ چھِ لگان کرٕنۍ۔ لیکن یۄس یہِ کوٗر چھےٚ، أمۍ دوٚپ، یُتھُے مےٚ گرِکۍ ٲسۍ شۄنٛگان، بہٕ نسا ٲسٕس نہٕ شۄنٛگان کِہیٖنۍ۔ کیٛازِ ٲسٕکھ نہٕ شۄنٛگان؟ بہٕ ٲسٕس لگان قرآنِ پاک لیکھُن۔ 12 تام، 1 بجہِ تام ٲسٕس بہٕ قرآنِ پاک لاگان لیکھُن۔ اور آز گٔے 8 رٮ۪تھ، 9 رٮ۪تھ قرآنِ پاک کمپلیٖٹ لیکھِتھ۔ اور وَدُن کیٛازِ ہیوٚت أمۍ؟ دوٚپُن، یُتھُے بہٕ قرآن ٲسٕس لیکھان، مےٚ ٲسۍ وَنان باقٕے ہمسایہِ ٲسۍ وَنان، یِم ہیٹر چھِ آسان، یِم نفرت کران وٲلۍ چھِ آسان، یِمن حسد چھُ یِوان۔ دوٚپُن، تِم ٲسۍ وَنان، وۄنۍ آیہِ بیٛاکھ، وۄنۍ لیکھِ اَسہِ یہِ قرآنِ پاک۔ مطلب، أمِس تہِ ٲسۍ زنٛگ کَڑان، مطلب، قٕصہٕ کران، ہے، ژٕ کیٛاہ قرآن لیکھان؟ ژےٚ نے پَیی دُنہِچ۔ دوٚپُن، مگر میٛٲنۍ اکھ فرینڈ چھےٚ، تٔمۍ دِژ مےٚ ہمت۔ لُکن چھِ یہِ عادت، یہِ چھُنہٕ أمِسٕے یوت کینٛہہ، یہِ چھِ پرٛٮ۪تھ أکِس، یُس تہِ کانٛہہ کٲم چھِ آسان کران، یُس تہِ کینٛہہ ترقی چھُ آسان کرُن، تٔمِس چھِ آسان پٔتۍ کِنۍ ہیٹر، تٔمِس چھِ آسان پٔتۍ کِنۍ تِم لُکھ، یِم تٔمِس زنٛگ کڑنَس پٮ۪ٹھ چھِ آسان۔ اَتھ مُتعلِق کیٛاہ چھِ تِم وَنان، تِم ؤنۍزیو کمنٹ سیکشن، کٔرۍزیو أمِس تہِ مدد۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرۍزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔